السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد للہ وکفی والصلاة والسلام علی النبی المصطفی نبینا محمد وآلہ وصحبہ اجمعین۔ اما بعد، قال الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، بعد أعوذ بالله من الشيطان الرجيم، إنما المؤمنون إخوة۔ سامعین و ناظرین، أسۍ چھِ وٕنکیٚنَس سلفیہ فاؤنڈیشنٕکۍ وساطت کٲڑۍ پوٗرِ، یِم زَن فائر وکٹمز چھِ، یُس تۄہہِ ماہِ رمضانَس اندر اکھ بھیانک آتش زدگی ہُنٛد اکھ وٲردات پننیو سوشل میڈیا سیٹو ذٔریعہٕ، مختلف چینلن ہٕنٛدۍ ذٔریعہٕ وٕچھمُت آسہِ۔ اتھ سلسلس اندر یۄس زن اُمید تہٕ ایکسپیکٹیشن ٲس یِمن متاثرینن، وٕنکیٚنس بیٚیہِ اکہِ پھِرِ یِمن سۭتۍ ہم کلام سپدن پتہٕ گوٚو اسہِ انتہٲیی رنج تہٕ تکلیف ییٚمہِ حیثیت کہِ یِم چھِ انتہٲیی زیادٕ کربناک حالاتو مٔنٛزۍ تہٕ انتہٲیی زیادٕ اضطراب مٔنٛزۍ پنٕنۍ لحظات و لمحات بسر کران۔ یِتھ پٲٹھۍ وٲڈوَن کِس سلسلس اندر کٔشیٖرِ ہٕنٛدیو غیوٗر مُسلمانو پنُن جذبہ ایثار ہوو، اُمید ٲسۍ کران یِم سٲری کہِ تمے انداز ہاون کٔشیٖرِ ہٕنٛدۍ مُسلمان یِمن کٲڑۍ پورِ کٮ۪ن آتش زدگانن متعلق تہِ پنُن جذبہ ایثار۔ خبر کیٛاہ وجہ چھُ، اللہ تعالیٰ چھُ بہتر زانان کہِ تمہِ انداز چھنہٕ وٕنکیٚنس یِمن نِش معاونت وٲژمٕژ کینٛہہ کہِ یِم ہیٚکن بیٚیہِ پننٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ کھڑا گٔژھِتھ۔ یِم چھِ انتہٲیی زیادٕ مُصیبتٕکۍ تہٕ انتہٲیی زیادٕ مسٲیلن ہٕنٛدۍ شکار وٕنکیٚنس نظرِ یِوان۔ اتھ سلسلس اندر اوس سلفیہ فاؤنڈیشن شیر باغن تہِ پننہِ طریقہٕ کینٛژھا پننہِ بساط مطابق یِہنٛدِ خٲطرٕ جمع کوٚرمُت، یتھ منٛز وٕنکیٚنس تِہنٛدۍ صدر محترمس سان تمِکۍ والنٹیئرس تہٕ تمِکۍ اہم ذمہ دار ییٚتھنس بنفسِ نفیس چھِ تشریف فرما۔ اگرچہ أسۍ یِمن وٕنۍ أسۍ حوالہٕ کرو یہِ کینٛژھا اسہِ نِش مُمکِن سپُد، لا یکلف اللہ نفسا الا وسعہا، مگر امہِ برونٛہہ کہِ أسۍ کرو ییٚتہِ کِس صدر محترمس، یُس زن یِمو مسجدِ ہُنٛد اکاؤنٹ نمبر اوس گۄڈنِکے پٮ۪ٹھ ہائی لائٹ کوٚرمُت، تہٕ تتھ مدس منٛز ٲسۍ أسۍ یژھان کہِ مُسلمان کرن پننہِ بساط مطابق یِمن متاثرینن بھرپوٗر معاونت۔ وٕنکیٚنس چھِ أسۍ بیٚیہِ اکہِ پھِرِ دامن پھٔہلاوان کہِ یِمن 38 گرٕ، یعنی 38 مکان تہٕ 72 فیملی قریباً، یِم زن امہِ سۭتۍ واریاہ زیادٕ مُصیبتٕکۍ تہٕ مسٲیلن ہٕنٛدۍ شکار گٔژھِتھ انتہٲیی زیادٕ بے قرار تہٕ بے سکوٗن چھِ وٕنکیٚنس۔ یِمن معاونت کرٕنۍ چھِ اسہِ سارنٕے حق بنان۔ أسۍ چھِ ذمہ دار ٹھہرٲمٕتۍ دیٖنن، رۄبِ کایناتن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم ہو۔ أسۍ چھِ أکِس عظیٖم رِشتس تحت گنڈنہٕ آمٕتۍ۔ سُہ رِشتہٕ ملحوظ تھٲوِتھ چھِ اسہِ پٮ۪ٹھ حق بنان کہِ اسہِ پزِ بیٚیہِ پننِس پانس احتساب کرنہٕ پتہٕ، یہِ اپیل تۄہہِ برونٛہہ کنہِ تہٕ یہِ گُزٲرِش واتنہٕ پتہٕ پزِ اسہِ بیٚیہِ اکہِ پھِرِ پھیُر دیُن پننِس پانس تہٕ پتہٕ پزِ یِمن کُن بیٚیہِ توجہ مبذول کرُن۔ اُمید روزِ اسہِ کہِ یِم زن ییٚتِکۍ NGOs چھِ، یِم زن ییٚتِکۍ آسوٗدٕ حال چھِ، یِم زن ییٚتِکۍ باضمیٖر انسان چھِ، باضمیٖر مُسلمان چھِ، تِم کرن نہٕ سٲنۍ اپیل رایگاں کینٛہہ، بلکہِ کرن انشاءاللہ العزیز یِمن زن اُمیدن پٮ۪ٹھ اُترنُک پنُن کردار پیش۔ اگرچہ أسۍ یِمن اکھ اکھ مکان ہٮ۪کو نہٕ بنٲیِتھ کینٛہہ، مگر کم از کم زٕ زٕ ترٛےٚ ترٛےٚ کمرٕ گٔژھۍ أسۍ یِمن بنٲیِتھ ہٮ۪کٕنۍ تُہنٛدِ معاونت سۭتۍ۔ اگر امہِ خٲطرٕ زٕ زٕ ژور ژور آسوٗدٕ حال انسان برونٛہہ کُن تہِ یِن، تِم دپن اکھ اکھ مکان کرو أسۍ تعمیٖر، یعنی اکھ اکھ فیملی بساوہون أسۍ۔ امیُک مطلب گوٚو سٲرسٕے کٔشیٖرِ منٛز چھِ اسہِ ضروٗرت وٕنکیٚنس قریباً 350 نفر، یِم زن اسہِ یِہنٛدِ خٲطرٕ زٕ زٕ ترٛےٚ ترٛےٚ کمرٕ یِمن تعمیٖر دِن کٔرِتھ۔ اُمید روزِ اسہِ انشاءاللہ العزیز، یِم زن یِم اللہ تعالیٰ ہن آسوٗدٕ حال بنٲومٕتۍ چھِ، یاد گژھِ تھاوُن کہِ یہِ تہِ چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ اکھ آزمٲیش اکھ آسان أمِس سرمایہ دارس۔ بہٕ وٕچھِ کہِ یہِ کریا پنُن سرمایہِ متاثرینن اندر خرٕچ۔ یُتھ نہٕ أسۍ اللہ تعالیٰ ہس نِش مسئوٗل گژھو کہِ تُہۍ ٲسوٕ پنُن بوے لبان مُصیبتس منٛز کہِ تۄہہِ کوٚروٕ نہٕ اتھ اندر پنُن تعاوُن پیش کینٛہہ۔ اُمید روزِ اَسہِ انشاءاللہ سٲنۍ گُزٲرِش بوزنہٕ پتہٕ، سٲنۍ التماس تۄہہِ تام واتنہٕ پتہٕ گژھن قریباً 400-500 یا 1000 نفر امہِ خٲطرٕ تیار، یِم زن دپن اکھ اکھ کمرٕ دِمو أسۍ یِمن وٕنکیٚنس بنٲیِتھ۔ أسۍ گٔژھۍ یِمن کم از کم زٕ کمرٕ تہٕ اکھ باتھ روٗم ہٮ۪کٕنۍ وٕنکیٚنس بنٲیِتھ۔ یِم گٔژھۍ یِہنٛدِ خٲطرٕ وٕنکیٚنس فوراً سے پیشتر ہٮ۪کٕنۍ تعمیٖر کٔرِتھ۔ امہِ خٲطرٕ آسہِ باضٲبطہٕ طور فون نمبر تہِ اتھ دِتھ، اکاؤنٹ نمبر تہِ دِتھ۔ اگر کانٛہہ اسہِ سۭتۍ تہِ، سلفیہ فاؤنڈیشنس سۭتۍ تہِ، ڈسٹرکٹ جمعیتس سۭتۍ تہِ، مرکزی جمعیتس سۭتۍ تہِ یژھِ رٲبطہٕ کرُن، امہِ پتہٕ یژھن یِمن، کٲڑۍ پوٗر اسلام آباد چھُ، یہِ یاد گژھِ تھاوُن، کٲڑۍ پوٗر اسلام آباد، اننت ناگ یتھ تُہۍ ونان چھِو، اتے چھُ یہِ وٲردات سپُدمُت ماہِ رمضانس دوران۔ ماہِ رمضان پتہٕ مۄکلیو شوال تہِ۔ آز چھُ 4 ذوالقعدہ 1446 ہجری۔ قریباً گٔے یِمن زٕ رٮ۪تھ انتہٲئی زیادٕ متاثر سپٕدمٕتۍ۔ اُمید روزِ اسہِ وۄنۍ کرن نہٕ مزید اتھ اندر کوتٲہی تہٕ سستی مسلمان کینٛہہ، بلکہِ یِن سٲری آسوٗدٕ حال برونٛہہ کُن تہٕ امہِ پتہٕ کرن یِمن مصیبت زدن بیٚیہِ پننٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ کھڑا کرنُک کردار پیش۔ اللہ تعالیٰ ٲسنو حامی و ناصر، بیٚیہِ بٔننو اللہ تعالیٰ زینن والٮ۪ن تہِ تائید و نصرت کرن وول، مینن والٮ۪ن تہِ، تولن والٮ۪ن تہِ، خرچاون والٮ۪ن تہِ، تہٕ رۄب کٔرنو اتھ حلالس برکت تہٕ بچٲونو یِمو مصیبتو نِش۔ اللہ تعالیٰ کٔرِن یِمن تہِ پنُن غیبی مدد، پنٕنۍ تائید و نصرت کٔرنکھ۔ وٕنکیٚنس چھِ صدر محترم تہِ ییٚتھٮ۪نس، سیکرٹری صٲب تہِ تہٕ باقٕے حلقہٕ صدر محترم تہِ چھِ ییٚتھٮ۪س تشریف فرما۔ یِمو چھِ سلفیہ فاؤنڈیشنٕکۍ وساطت یِہنٛدِ خٲطرٕ عوام الناسس نِش یہِ کینٛہہ جمع کٔرِتھ یِمن تام واتناونٕچ سعی تہٕ کوٗشش کٔرمٕژ۔ أسۍ کرو انشاءاللہ یِمن تمام ذمہٕ دارن ہٕنٛدِ موجودگی اندر صدر محترم سٕے گُزٲرِش، یِم کرن یہِ قبوٗل تہٕ یہِ کینٛژھا اسہِ نِش تہِ مُمکِن ییٚتہِ بعد تہِ سپدِ، سُہ تہِ تھاوو أسۍ جٲری انشاءاللہ۔ تہٕ وٕنکیٚنس کٔرِو تُہۍ چیک کِس صوٗرتس اندر یہِ رقم یِمن مُتاثرن ہٕنٛدِ خٲطرٕ قبوٗل۔ اللہ تعالیٰ کَرِوٕ تۄہہِ تہِ پننِس معاونتس اندر تہٕ پننِس خیرس اندر جاے، تہٕ سلفیہ فاؤنڈیشنس تہِ کرِ انشاءاللہ دِن دُگنی رات چُگنی ترقی عطا۔ یِم تہِ امہِ خٲطرٕ برونٛہہ کُن آیہِ NGOs، نہ صرف سلفیہ فاؤنڈیشن، یِمو تہِ امہِ خٲطرٕ تگدو کٔر، أسۍ چھِ تِمن پننہِ طرفہٕ مبارکبٲدی پیش کران، تہٕ یِمن تہِ یِم ییٚتہِ کمیٹی، لوکل کمیٹی چھِ، یِم تہِ چھِ تگدو تہٕ سعی کران، یِمن تہِ چھِ أسۍ پننہِ طرفہٕ مبارکبٲدی پیش کران۔ البتہ چلتے چلتے ہماری یہی عرضداشت اور گزارش رہے گی کہ ان متاثرین کو بھولنا ہمارے لیے زیبا اور شایاں نہیں ہے، بلکہ ہمیں آگے آنے کی ضرورت ہے۔ اپنی بساط کے مطابق ان متاثرین کو پھر سے کھڑا کرنے کی ضرورت ہے۔ امید رہے گی جن جن تک ہماری یہ آواز پہنچے گی، وہ سب انشاءاللہ ماضی کا جو کردار رہا ہے وہ بہت ہی تابناک ہے۔ اس روشنی کو مزید دوبالا کرنے کے لیے عوام الناس آگے آ کے ان متاثرین کو پھر سے کھڑا کرنے میں اپنا کلیدی کردار اختیار کریں گے۔ اللہ ہم سب کا حامی و ناصر ہے۔ وآخر دعوانا ان الحمد للہ رب العالمین۔